کیم لکٕٹۍ لکٕٹۍ شُرۍ وٕچھو حظ، مطلب گامن منٛز چھِ وٕنہِ تہِ یِم چیٖز حظ موٗجوٗد تہٕ یِم چیٖز چھِ زبردست. وٕچھو حظ گوٚبُر پَران، ژےٚ تہِ چھی توٚمُل، گوٚب ما چھی، بہٕ ما تُل. چلو دوستو تُہۍ ہیٚکِو وٕچھِتھ یِمن ہٕنٛدۍ یِم خوٗبصوٗرت بٕتھۍ تہٕ بیٚیہِ خوٗبصوٗرت طٔریٖقہٕ کَتھ کَرنُک. بَنیو یُس آبُک یہِ پرٛیشَر ووت سورُے یہِ چھُ وَسان یَپٲرۍ، وٕچھو حظ ماشاء اللہ یہِ پٮ۪ٹھ چھِ تیز وَسان. پَتہٕ ہاو بہٕ تۄہہِ دوستو أنٛدرٕ أنٛدرٕ کِتھ کٔنۍ چھُ یہِ چَلان، وٕچھو حظ بہٕ ہاو تھوڑا جلدی جلدی تِکیازِ دوستو وۄمید سٲری آسان ٹھیٖک اَصٕل پٲٹھۍ، اللہ تعالیٰ تھٲینو سَلامت. دوستو آز ہاو بہٕ تۄہہِ اَکھ پرٛون چیٖز اَکھ یُس وٕنہِ تہِ چھِ سانہِ کٔشیٖرِ منٛز موٗجوٗد. بہٕ چھُس آمُت یور ہیوٚر أکِس جایہِ گامَس منٛز تہٕ ییٚتہِ وٕچھ مےٚ یہِ گرٛٹہٕ. ماشاء اللہ دوستو یہِ وٕچھِتھ گوٚو دِل خۄش. تُہۍ ہیٚکِو وٕچھِتھ حظ پرٛون وقت آو مےٚ یاد، برٛونٛہہ ٲسۍ آسان یِم اَکثر وا بیشتَر واریاہَن گامَن منٛز تہٕ آز چھِ کَمٕے کَمٕے یِم موٗجوٗد. یہِ چھِ دوستو زیادٕ تَر تَتسٕے ہٮ۪کان اِنسان بَنٲیِتھ ییٚتَس آب آسہِ بۄن چَلان، تِکیازِ یہِ چھِ چَلان آبَس پٮ۪ٹھ. تُہۍ ہیٚکِو وٕچھِتھ آبَس گژھِ بۄن فٕلو آسُن اَصٕل. وٕچھِو حظ تھوڑا ہاو بہٕ تۄہہِ کٕلوز، ماشاء اللہ وٕچھِو حظ ییٚتہِ چھِ آلرٔڈی حظ اوٹ مَکٲے وَکٲے، مطلب مَکٲے کٕنَک باقٕے توٚمُل ووٚمُل یِوان یَتھ پٮ۪ٹھ پیٚنہٕ. وٕچھِو حظ پَتہٕ چھِ اَتھ نیران اَصٕل پٲٹھۍ، یِمو چھِ یہِ چونٛچہِ اَکھ تہِ تھوٚمُت ییٚمہِ سۭتۍ آسَن پَتہٕ یِم بَران حظ. ماشاء اللہ مےٚ دوٚپ بہٕ کَرٕ یہِ تۄہہِ سۭتۍ شِیر، وٕچھِو حظ چونٛچہِ کوتاہ چھِ لۄکُٹ تہٕ یَپٲرۍ چھِ بیٚیہِ حظ پَکان کیٚنٛہہ لۄکٕٹۍ لۄکٕٹۍ شُرۍ. وٕچھِو حظ مطلب گامَن منٛز چھِ وٕنہِ تہِ یِم چیٖز حظ موٗجوٗد تہٕ یِم چیٖز چھِ زَبردست. وٕچھِو حظ ماشاء اللہ یہِ چھِ بیٛاکھ حظ، یہِ چھِ بیٛاکھ نِش. تُہۍ کوٚتُے پَکان بیا، سُہ کوٚت، ییٚتہِ کیٛاہ چھُ کَرُن؟ اوٹ پیوٚن. یہِ کُس چھُ، یہِ چھا مَکٲے کِنہٕ یہِ چھِ کٕنَک؟ توٚملا. اَچھا توٚمُل اوٹ بَناوُن، ژےٚ کیٛاہ چھُے، ژےٚ توٚملا کِنہٕ بیٚیہِ کیٚنٛہہ؟ اَچھا توٚمُل. پَران چھُکھا کَتھ کٕلاسَس؟ تھٲڈَس چھُکھا پَران؟ تہٕ یَپٲرۍ چھِ یہِ بیٛاکھ نِچ تہِ. ژٕ کَتھ کٕلاس چھُکھ گوٚبُر پَران؟ ژےٚ تہِ چھِ ہے توٚمُل، گوٚب ما چھی، بہٕ ما تُل. چلو دوستو تُہۍ ہیٚکِو وٕچھِتھ یِمَن ہٕنٛدۍ یِم خوٗبصوٗرت بٕتھۍ تہٕ بیٚیہِ خوٗبصوٗرت طٔریٖقہٕ کَتھ کَرنُک. وٕچھِو حظ یَتھ گرٛٹَس پٮ۪ٹھ چھِ رَش حظ لَگان ماشاء اللہ. یِم تھاوَن ییٚتہِ تہٕ پَتہٕ تھاوَن یِمَن اَتھ نَمبرِنٛگ وغیرہ کٔرِتھ تہٕ پَتہٕ چھِ یِم تھاوان بِہِتھ یہِ حظ پانَے یِمَن. وٕچھِو حظ بہٕ ہاو تۄہہِ دوستو، یَتھ چھِ یَپٲرۍ حظ ترٛاوان یہِ کیٛاہ آسہِ تۄہہِ ترٛاوُن دانہٕ وغیرہ، سُہ چھُ یِوان یَپٲرۍ ترٛاونہٕ تہٕ ییٚتہِ چھِنہٕ وٕنکیٚنَس لایِٹ تیٖژاہ کِہیٖنۍ، تَمہِ موٗجوٗب یُس تھوڑا ویٖڈیو یِوان تھوڑا گُٹ پَہمَتھ تہٕ مگر دوستو یہِ چھِ اَکھ پرٛون چیٖز اَکھ تہٕ مےٚ دوٚپ نہ یہِ چھِ تۄہہِ سۭتۍ ضروٗری شِیر کَرُن. وٕچھِو حظ ییٚتہِ چھِ آلرٔڈی واریاہو لُکو اوٚنمُت اوسمُت، وٕچھو اَڑٮ۪ن چھِ وٕنہِ پِہنَے، اَڑٮ۪ن چھُکھ تھوٚمُت پِہِتھ. وٕچھِو حظ یہِ چھِ یَتھ منٛز مَکٲے یہِ کٕنَک یِم چھِ وٕنہِ پِہنَے. وٕچھِو حظ یَپٲرۍ چھِ اوٹ بِلکُل تَیار. دوستو وٕچھِو حظ یہِ کِتھ کٔنۍ چھِ چَلان تہٕ وٕچھِو حظ یہِ چھِ یَتھ بَنٲیِتھ یہِ زَبردَست. یہِ تُل یَتَس تھوٚد، یہِ اوس یَتھ منٛز. وٕچھِو حظ یہِ گژھِ نہٕ حظ آب یورٕ یَلہٕ، ووٚتھ یورٕ تیز واریاہ فاسٹ آب. سُہ تۄہہِ پانَے آیڈِیا یَپٲرۍ چھِ بَنان ہُہ کیٛاہ تۄہہِ تھوڑا سَمٕجھ. یہِ چھِ چَلان أنٛدرٕ تہِ ہاو بہٕ تۄہہِ. وٕچھِو حظ یَتَس چھِ یِم تھاوان یَتھ پٔٹ اَکھ دۄل تہٕ پَتہٕ چھِ ہورٕ کَران بنٛد ہیٚمہِ سایڈٕ. بَنیو یُس آبُک یہِ پرٛیشَر ووت سورُے یہِ چھِ وَسان یَپٲرۍ. وٕچھِو حظ ماشاء اللہ یہِ پٮ۪ٹھ چھِ تیز وَسان. پَتہٕ ہاو بہٕ تۄہہِ دوستو أنٛدرٕ أنٛدرٕ کِتھ کٔنۍ چھُ یہِ چَلان. وٕچھِو حظ بہٕ ہاو تھوڑا جلدی جلدی تِکیٛازِ وٕچھِو حظ ماشاء اللہ. وٕچھِو حظ ییٚتھی پٮ۪ٹھ چھِ پَتہٕ اوٹ وغیرہ نیران بِہِتھ، کٕنٕک باقٕے چیٖز سورُے کیٚنٛہہ. مےٚ دوٚپ بہٕ کَرٕ یہِ تۄہہِ سۭتۍ شِیر. ماشاء اللہ زَبردَست. مےٚ چھِ وۄمید تۄہہِ آسہِ ویٖڈیو آمُت پَسنٛد، یہِ اوس پرٛٲنِس کَلچَرَس سۭتۍ رِلیٹِڈ ویٖڈیو، کٔرۍزیو سارنٕے سۭتۍ شِیر. زَبردَست سَمکھو أکِس نٔیِس ویٖڈیوَس منٛز توٚتام. اَسلامُ علیکُم.